السلام علیکم ورحمۃ اللہ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز بَناوو أسۍ کھنٛڈٕ بِسکِٹ۔ چلو کَرو أسۍ سٹارٹ۔ اَمہِ خٲطرٕ چھُ اَسہِ نیُمُت اَکھ باوُل اوٹ، بیٚیہِ نِمٕژ سوٗزۍ، بیٚیہِ چھُ اَسہِ نیُمُت کھنٛڈٕ آب، بیٚیہِ نیوٗ اَسہِ گٮ۪و، بیٚیہِ نیوٗ اَسہِ کھوٗپرٕ، تھوٚو اَسہِ پیٖسِتھ۔ بیٚیہِ نیوٗ اَسہِ تھوڑا بیکِنٛگ سوڈا۔ بیٚیہِ ترٛاووس یہِ پیٖسِتھ کھوٗپرٕ تہِ یوٚتُے۔ بیٚیہِ ترٛاووس یہِ گٮ۪و۔ بیٚیہِ ترٛووُس یہِ سوڈَر تہِ ترٛووُس سۭتۍ۔ وۄنۍ مِلاوون یہِ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوو اَتھ یہِ کھنٛڈٕ آب۔ مِلاوُن اَصٕل پٲٹھۍ۔ اَتھ دِمو أسۍ وۄنۍ اَصٕل پٲٹھۍ مانٛڈ۔ یہِ گوٚو وۄنۍ تیار۔ أسۍ تھاوو اَتھ وۄنۍ کھنٛڈ 10 مِنٹَن۔ 10 مِنَٹ گٔے۔ أسۍ بَناوو وۄنۍ اَتھ ژور پیرٕ۔ اَسہِ مۄکلٲے پیرٕ بَنٲوِتھ۔ وۄنۍ بَناوو أسۍ سیم یِتھ کٔنۍ ژوٚٹ چھِ أسۍ بَناوان، تِتھَے پٲٹھۍ بَناوو أسۍ اَتھ تہِ ژوٚٹ۔ اَسہِ نی یَپٲرۍ خَشخاش، بیٚیہِ نیوٗ تھوڑا ڈرٛاے فرٛوٗٹ۔ یہِ ترٛاوو وۄنۍ اَسہِ پٮ۪ٹھٕ اَتھ۔ اَسہِ ترٛوو سٲرسٕے خَشخاش، وۄنۍ ترٛاووس یہِ ڈرٛاے فرٛوٗٹ۔ ترٛوو بیٛاکھ بیچ یَتھ پٮ۪ٹھ، یِمَن تہِ ترٛاوو سیم یِتھَے پٲٹھۍ۔ یِتھ کٔنۍ أسۍ ہُتھ ترٛوو، تِتھَے کٔنۍ ترٛاوو یَتھ تہِ سیم تِتھَے پٲٹھۍ۔ یِمَن تہِ ترٛوو اَسہِ یِتھَے پٲٹھۍ سیم۔ تُہۍ تہِ کٔرِو سُہ گَرِ ٹرٛاے۔ یِم چھِ واریاہ مَزٕدار بَنان۔ ترٛاوو اَتھ منٛز یِم۔ اَسہِ چھِ یِم لو فلیمَس پٮ۪ٹھ کَرٕنۍ تیار۔ اَتھ پٮ۪ٹھ چھِ یِم پَتہٕ اَصٕل پٲٹھۍ یِوان لو فلیمَس پٮ۪ٹھ۔ ہُتھ کٔنۍ چھِنہٕ تِم دَزان۔ یِم گٔے وۄنۍ تیار، گولڈَن برٛاوُن گٔے یِم، وۄنۍ تُلوکھ أسۍ یِم۔ ماشاء اللہ، سٲنۍ بِسکِٹ گٔے وۄنۍ بِلکُل تیار۔ تُہۍ ہیٚکِو وٕچھِتھ، واریاہ کرٛسپی اَصٕل بَنے یِم۔ اگر ویٖڈیو پَسنٛد آسیو آمُت، ویٖڈیو کٔرۍزیو شِیَر، چَنَل کٔرۍزیو سَبَسکرٛایب، بیٚیہِ ؤنۍزیو کوٚمٮ۪نٛٹَس منٛز ویٖڈیو کیُتھ باسیو۔ اِنشاء اللہ مِلو وۄنۍ نٮ۪کٕسٹ ویٖڈیوَس منٛز، تب تک کے لیے اللہ حافظ۔